gets caught in the crossfire. Gets caught in the crossfire. بھاے، مےٚ کیٛازِ نہٕ پھسان چبرا وبرا کانٛہہ؟ بہٕ آسہٕ ہیٖرو ہیوٗ لٔڑکہٕ۔ ریاضس سٲنِس چھِ 10 چبرِ پھسان۔ مےٚ کیٛازِ نہٕ پھسان کٕہٕنۍ؟ تٔمِس چھِ 10 چبرِ پھسمٕژ۔ لایکی۔ ہے، کیٛاہ کَرٕ وۄنۍ؟ ہاں؟ آ، کوٚرمَے یِمَن کَنَن 10.3 کِلوٗ مٔدرُن۔ چاے کَروا چاے؟ روزدارے۔ ہے، دِر ژےٚ لعنت۔ چاے کَروا؟ بہٕ زانہٕ نا دُنیا۔ نہ، نہ۔